म्यानो टाठो वतनदारो नमस्कार। आज छु देव दीपावली हुंद पावन पर्व। आज छु गुरु नानक देव जी सुनते मुकद्दस प्रकाश पर्व। बछुस द्रुस दुनिया केन सारनी लुकन सारनी वतनदारन यथ पावन पर्वस पेट वछवंजी मुबारक करान। ये कत छे खुश यवन जे डोड़ वरी कि वक्फ पत छु करतारपुर साहिब कॉरिडोर बेय खुल्यामुत। साथियों, गुरु नानक जीयन छु वोनमुत वीच दुनिया सेवी कमाइये तो दरगिही बेसन पाइये। यानी दुनियास अंदर छे खिदमतच वथ पानावन सती जिंदगी कामयाब सपदान। सन सरकार छे खिदमत की अमी जज्ब सान वतनदारन हंज जिंदगी आसान बनावनस कुन लगित। पई छुन जि कचा पुय यम ख्वाब पूर सपदुन वुछान आस। भारत छु आज तिम ख्वाब पूर करनच पूर कोशिश करान। साथियों, पन्ने पांचन दहलन हिज सियासी जिंदगी अंदर छि मे कोमिलन हंज परेशानी तिमन बुथि चैलेंज सेठा नजदीक पट वुचमुत महसूस करमुत। लिहाजा येले मुल्कन में 2014 मज वजीर आजम सिंध रंग खिदमतुक मौका दुत आसि दिच ज़रई तरक्की कोमिलन हंज बजाई गोडन वरी। साथियों, यमे पजर निश छि वारिया लूख अनजान जे मुल्क क्यों हत मज 60 कोमिल छे लॉकेट कोमिल। तिमन निश छे 2 हेक्टेयर खोत ते कम जमीन। तो हेकवा अंदाज करित जे यमन लॉकटेन कोमिलन हुंद तादाद छु 10 करोड़ खोत ते ज्यादा। तहज पूर जिंदगी हुंद इनहिसार छु अथ लॉकटिस जमीन टुकरस पेट। यह छे तिहज जिंदगी आसान तो अमे लॉकटे जमीन टुकर के सहारे छि तिम पनुन तो पन्ने अयालुक गुजार करान। पुय पत पुय खानदानन अंदर सपदन वाले तकसीम सत छे ये जमीन मजीद छटान। लिहाजा मुल्क केन लॉकटेन कोमिलन बुथ चैलेंज दूर करने बापत कर असी ब्योल बीम बाजर बचत सारनी पेट चवा पासे काम। सरकारन जूड़ कोमिल रति किस्म केन ब्यालन सत निमकोटेड यूरिया सॉइल हेल्थ कार्ड माइक्रो इरिगेशन हिशन सहूलतन सत असी दित 22 करोड़ सॉइल हेल्थ कार्ड कोमिलन। अमे साइंसी मुहिम किन हुर्यो जरी पैदावार ते। साथियों, असी बनाव फसल बीमा योजना बेहन असरदार। अमिकिस दायरस मज अन ज्यादा खोत ज्यादा कोमिल। आफत विज मेल ज्यादा खोत ज्यादा कोमिलन आसानी सान मुआवज। अमे बापत ते बदलव प्रान कानून। अमे किन मेलो पतमेन 4 वरियन दौरान 1 लाख करोड़ खोत ज्यादा रुपयन हुंद मुआवज सानन कोमिल बेनन तो बायन। लॉकटेन कोमिलन तो खाहन अंदर काम करन वालन मजूरन तान दिच असी इंश्योरेंस तो पेंशन च सहूलत। लॉकटेन कोमिलन हंज जरूरत पूर करने बापत कर सेद तिहंदन बैंक खातन अंदर 1,62,000 करोड़ रुपये ट्रांसफर सेद तिहंदन खातन मज। साथियों, कोमिलन मेले तिहंद मेहनत बदल पैदावारुक सही कीमत। अमे बापत ते आये कहिया कदम तुलन। मुल्कन कोर पनुन रूरल मार्केट इंफ्रास्ट्रक्चर मजबूत। MSP तो हुर्रोवई असे अत सत बनव असे मल हनक रिकॉर्ड सरकारी मरकज ते। साने सरकार दस पैदावार मल हन सत फुट पतमेन कहियान दहलन हंद रिकॉर्ड। मुल्क 1000 खोत ज्यादा मंडी ई नामस जोड़ित दुत असे कोमिलन पनुन पैदावार कुन ति जाय कन्न बापत प्लेटफॉर्म। अमे अलाव कर असे द्रुस मुल्क चन
منڈین ہنز نجکاری باپت کرور بود روپیہ خرچ ساتھیو آز مرکزی سرکارک زرعی بجٹ گۄڈنِکہِ مقابلہ 5 گنہٕ ہُریومُت پرٛٮ۪تھ ؤرۍ زراعتس پٮ۪ٹھ 100 لچھ کرور کھۄتہٕ زیادٕ پونٛسہٕ خرچ کرنہٕ یِوان 1 لچھ کرور رۄپین ہٕنٛدِ ایگریکلچر انفراسٹرکچر فنڈ کہِ مدتہٕ سۭتۍ گامس تہٕ کھہن نزدیک بنڈارٕچ سہوٗلت کرشی نجکاری ہشن سہولتن ہُنٛد انتظام یم سارے کامہِ چھےٚ تیزی سان سپدان لۄکٹٮ۪ن کوٚملٮ۪ن ہُنٛد طاقت ہُرراونہٕ باپتھ چھِ 10,000 FPO کسان اتپادک سنگٹھن بناونٕچ کٲم تہِ جٲری اتھ پٮ۪ٹھ تہِ چھِ الہٕ پلہٕ 7,000 کرور رۄپیہِ خرچنہٕ یِوان مائکرو اریگیشن فنڈ تہِ چھُ دۄگنہٕ کٔرِتھ 10,000 کرور رۄپیہِ کرنہٕ آمُت اسہِ کوٚر کراپ لون تہِ دۄگنہٕ تہٕ یہِ سپدِ یِہُس 10 لچھ کرور وۄنۍ چھُ چوٕ چاروٲے رچھن والٮ۪ن تہِ گاڈٕ رچھن والٮ۪ن سانٮ۪ن کوٚملٮ۪ن تہِ کسان کریڈٹ کارڈُک فٲیدٕ میلُن ہیوٚتمُت یعنی سٲنۍ سرکار چھےٚ کوٚملٮ۪ن ہٕنٛدِس مفادس اندر پرٛٮ۪تھ مُمکِن قدم تُلان لگاتار چھےٚ اکہِ پتہٕ بیٛاکھ نوٚو قدم تُلان روزان کوٚملٮ۪ن ہٕنٛز اقتصٲدی حالت سُدرِ تہنٛز سمٲجی حالت سپدِ مضبوٗط امہِ باپتھ چھِ سٲنۍ سرکار پوٗرٕ ایٖماندٲری سان کٲم کران سٲتھیو کوٚملٮ۪ن ہٕنٛز حالت سُدھارنٕچہِ أتھۍ بجہِ مُہمہِ منٛز ٲسۍ مُلکس اندر 3 زرعی قونوٗن اننہٕ آمٕتۍ مقصد اوس یہِ زِ مُلکہٕ کٮ۪ن کوٚملٮ۪ن خاص پٲٹھۍ لۄکٹٮ۪ن کوٚملٮ۪ن میلہِ مزیٖد طاقت تِمن میلہِ پنُن پٲداوار کٕننس پٮ۪ٹھ صحیح قۭمت تہٕ پٲداوار کٕننٕکۍ میلنکھ واریاہ موقعہٕ ؤری وادو پٮ۪ٹھ ٲسۍ یہِ منٛگ مُلکٕکۍ کوٚمِلۍ مُلکٕکۍ زرعی سائنسدان مُلکٕکۍ زرعی اقتصٲدی مٲہِر مُلکٕچہِ کسان تنظیٖمہٕ لگاتار کران گۄڈٕ تہِ اوس کہیاہو سرکارو اتھ پٮ۪ٹھ رضامندی بٲوِتھ اتھ مسلس پٮ۪ٹھ بوز شوز کوٚرمُت ییٚمہِ وِزِ تہِ سپٕز پارلِمنٹس اندر بحث بوز شوز تہِ سپُد تہٕ یِم قونوٗن آیہِ اننہٕ مُلکہٕ کِس کوٗنس کوٗنس اندر أکۍ کوٚمِلۍ کہیاہو کوٚمِلۍ تنظیٖمو کوٚر اتھ خٲر مقدم اتھ کوٚرُکھ سپورٹ بہٕ چھُس آز تِمن سارنٕے ہُنٛد شُکر گُزار تہٕ تِہُنٛد چھُس شُکریہ یژھان کرُن سٲتھیو سٲنۍ سرکار ٲس کوٚملٮ۪ن ہٕنٛزِ بجٲیی باپتھ خاص پٲٹھۍ لۄکٹٮ۪ن کوٚملٮ۪ن ہٕنٛزِ بجٲیی باپتھ مُلکہٕ کہِ زرعی سیکٹر کِس مفادس منٛز
ملک کس مفادس مز گام کس غریب سند پرزلونی ین کال باپت سٹھا یچھ پچھ سان کملن نسبت مکمل سمرپن جذب سان نیک نیتی سان یہ قانون ہت آمت مگر ییت مقدس کت مکمل پاٹ شوز کملن ہندی مفادچ کت ہیکن اس پنو کوششو باوجود کیا کملن سمجھوت یودوے زن کملن ہند اخ لکٹ طبقے مخالفت کران اوس مگر تیل اوس یہ سانہ باپت اہم زرعی اقتصادی ماہرو سائنسدانو ترقی پسند کملو تہ کر تمن امہ قانونچ اہمیت سمجھاونچ کوشش اس رود پور عاجزی سان کھل دل سمجھاوان مختلف وسیلوں ست انفرادی تو اجتماعی کت بات تہ روز لگاتار سپدان اس تھو ن کملن ہز کت تہند تشویش سمجھنس اندر تہ کان پرگی قانون کن یمن حصن پہ تمن اعتراض اوس سرکار سپز تم بدلاون باپت تہ تیار دون ورین تام یم قانون معطل کرنچ تہ دژ اس تجویز ات دوران گو یہ مسئلہ عدالت عظماس اندر تہ یم سارے کت ملکس برہ کنہ لہذا گھن بہ یہندس تفصیلس مز ساتھیو بچھس آز وطن دارن معافی منگت پزِ من سان تو مقدس ارادہ ست ون یژھان ز شاید آسہ سانہ کوشش اندری کان کمی روزمز یمہ کن ژانگہ کہ گاشک ہیو پوز اس کی کمل بائن سمجھوت ہیک نہ آز گرو نانک جی سند زا دہ یہ وقت چھ اخ أکس پہ الزام تراشی کرنک آز چھس بہ تہ پور ملکس یہ ون آمت ز اس ترے زرعی قانون واپس ننک فیصلہ کورمت یمہ ریتنس ٲخرس پہ شروع سپدن ولس پارلیمنٹ اجلاسس دورانی کرو اس تریشوے زرعی قانون واپس ننچ قانونی کاروائی مکمل ساتھیو بچھس آز پنن سارنی احتجاجس پہ بہت ساتھین اپیل کران ز آز گرو پوربک مقدس دہ ون گھو تھی پن پن گھر پنن کھہن پہ گھو واپس پنن گھر بٲژن مز گھو ولو اخ نو شروعات کرو نئے سر پکو برو ساتھیو از سرکارن زرعی سیکٹرس ست جڑت
بیاکھ اک اہم فٲصلہٕ نِمُت زیٖرو بجٹ کھیتی یعنی روایتی کھہن وۄتھبو دِنہٕ باپتھ مُلکٕچہِ بدلوٕنہِ ضروٗرت نظرِ تل تھٲوِتھ کراپ پیٹرن سائنسی طریقہٕ بدلنہٕ باپتھ ایم ایس پی مزید اثردار تو سود مند بناونہٕ باپتھ یمن سارنٕے مسلن پٮ۪ٹھ مستقبل نظرِ تل تھٲوِتھ کانٛہہ فٲصلہٕ نِنہٕ خٲطرٕ یِیہِ اکھ کمیٹی بناونہٕ اتھ کمیٹی منٛز آسن مرکزی سرکار تہٕ ریاستی سرکارن ہٕنٛدۍ نُمایندٕ کٔمِلۍ آسن زرعی سائنسدان آسن ساتھیو سٲنۍ سرکار چھےٚ کوٚملٮ۪ن ہٕنٛدِس مفادس منٛز کٲم کران روٗزمٕژ تہٕ برٛونٛہہ کُن تہِ روزِ کران بہٕ کرٕ گرو گوبند سنگھ جی سٕنٛدِس احترامس منٛز پنٕنۍ کتھ ختم یہِ ؤنِتھ زِ دیوی شِوا ورموہے کہے شب کرمندے کبھو نہ ٹروں یہ کوٚر کوٚملٮ۪ن باپتھ کوٚر یہ کران چھُس ملک باپتھ چھُس کران تۄہہِ سارنٕے ہٕنٛدِ دعایہِ خٲر سۭتۍ کٔر نہٕ مےٚ محنتس منٛز گۄڈٕ تہِ کانٛہہ کمی آز چھُسو بہٕ تۄہہِ بھروسہٕ دِوان زِ وۄنۍ کرٕ بہٕ بیٚیہِ ہن زیادٕ محنت یُتھ زن تُہنٛدۍ خواب پوٗرٕ سپدن مُلکٕکۍ خواب گژھن پوٗرٕ تۄہہِ سارنٕے ہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ نمسکار